ژیٖرۍ، مان ژٕ، شام بانٛگ پٔرِتھ پَتہ مےٚ حظ آو فون، تٔمۍ چھِ نِمٕژ یِتھ پٲٹھۍ لولابٕچ زٔنۍ ڈوٗنۍ وارِ ہٕنٛز۔ تہٕ مےٚ حظ کوٚر پَتہٕ کنفٔرٕم پَتہ، یہِ حظ ٲس حقیٖقت۔ آخر ہو کیا رہا ہے یہ کشمیر میں؟ جی ہاں ناظرین کرام، آج پھر سے ایک دو بچوں کا باپ جو ہے وہ بھاگ گیا ہے کسی اور لڑکی کے ساتھ۔ جی ہاں ناظرین کرام، یہ معاملہ جو ہے یہ کپوارہ سے سامنے آیا ہے۔ ایک شاکنگ اپڈیٹ نکل کر آ رہی ہے کپوارہ سے، جہاں پر ایک دو بچوں کا باپ جو ہے وہ کسی لڑکی کے ساتھ بھاگ گیا ہے۔ جی ہاں ناظرین کرام، آخر اس کی وائف جو ہے، اس کی بیوی جو ہے، اس کا کیا کچھ کہنا ہے اس کے حوالے سے، یہ ہم اس ویڈیو میں جاننے کی کوشش کریں گے۔ لیکن آپ سبھی سے گزارش کی جاتی ہے، اس ویڈیو کو اینڈ تک ضرور دیکھنا اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس کا ہسبینڈ جو ہے وہ ٹریس ہو جائے، کیونکہ آپ لوگوں نے دیکھا ہی ہوگا کہ آج سے کچھ دن پہلے جو ہے تین بچوں کی ماں بھاگ گئی تھی کسی لڑکے کے ساتھ، اور آج پھر سے ایک ایسا ہی معاملہ پیش آیا ہے کپوارہ سے، جہاں پر ایک دو بچوں کا باپ جو ہے وہ بھاگ گیا ہے کسی لڑکی کے ساتھ۔ اب اس کی وائف جو ہے اس کا کیا کچھ کہنا ہے اس کے حوالے سے، وہ ہم اس ویڈیو میں سب کچھ جاننے کی کوشش کریں گے۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو وہ ویڈیو کلپ دکھاؤں گا، آخر اس کی بیوی جو ہے اس کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ تٔمۍ دٔلیٖل ؤنِو تُہۍ شروٗعات پٮ۪ٹھ، سُہ کر گوٚو، کوٗتاہ دۄہ گٔے تٔمِس تیٚلہِ؟ تٔمِس حظ کوٚر مےٚ فون 3 دۄہ برٛونٛہہ حظ، دوٚپُن، بہٕ چھَس زٔمیٖن وانہِ، بہٕ یِمہٕ گَرٕ۔ بَس، بہٕ حظ چھَس تٔمِس 3 دۄہَن فون کَران، 2 دۄہَن حظ ووٚن تٔمۍ، بہٕ یِمہٕ، بہٕ یِمہٕ، بہٕ یِمہٕ۔ ترٛیٚیِمہِ دۄہ حظ تھوٚو تٔمۍ میون نمبر ژیٖرۍ بٕلیک لِسٹَس منٛز۔ تٔمۍ حظ دوٚپ، بہٕ گژھٕ ماجہِ ہُنٛد، بہٕ اَنہٕ رۄپیَس 2000، تِم لَگنَے ژےٚ ضوٚرَتھ۔ مےٚ حظ ووٚن، ژٕ گژھکھ ماجہِ ہُنٛد صُبحٲے تہٕ دۄہسٕے منٛزٕے واپَس، یہِ چھِ واریاہ دوٗر، بہٕ چھَس کُنُے زٔنی، بہٕ چھَس کھۄژان راتَس۔ تہٕ صُبحٲے تٔمۍ حظ تھوٚو اَمی جایہِ پٮ۪ٹھ میون نمبر بٕلیک لِسٹَس منٛز۔ صُبحٕچٮ۪ن 9 بَجَن، 9 بَجہِ حظ کٔر مےٚ أمِس کال، أمِس حظ گٔے کال تہِ۔ أمِس حظ کٔر مےٚ میسیج موبایلَس پٮ۪ٹھ، أمِس گَرِ چھِنہٕ گیس کینٛہہ، ژٕ اَن پھٹو پھٹ گیس۔ یِم حظ تُل نہٕ فون وون کِہیٖنۍ، کالچَنٕے پٮ۪ٹھ حظ چھَس بہٕ یِمَن میسیج کَران، فون کَران، یِم حظ تُل نہٕ کانٛہہ زاتھٕے کینٛہہ۔ بَس، یِم حظ اوس مےٚ اٮ۪کاوُنٛٹَس ترٛٲومٕژ 1150 رۄپیہِ۔ ییٚلہِ حظ مےٚ وٕچھ، مےٚ دوٚپ، یہِ کَرِ شاید وۄنۍ فون۔ مےٚ حظ گوٚو پرٛاران پرٛاران، ٲسٕس بہٕ 3 بَجہِ تام پرٛاران، یہِ کَرِ فون۔ أمۍ سُنٛد موبایل حظ اوس سُچ آف یِوان۔ بہٕ حظ ٲسٕس دَپان، وَلہٕ پھُٹمُت ما آسٮ۪س، آبَس ما آسٮ۪س گوٚمُت، ڈٮ۪ڈ ما آسٮ۪س، تہٕ یہِ کَرِ فون۔ پَتہٕ حظ لٔج مےٚ ژیٖرۍ، مان ژٕ، شام بانٛگ پٔرِتھ پَتہ مےٚ حظ آو فون، تٔمۍ چھِ نِمٕژ یِتھ پٲٹھۍ لولابٕچ زٔنۍ ڈوٗنۍ وارِ ہٕنٛز۔ تہٕ مےٚ حظ کوٚر پَتہٕ کنفٔرٕم پَتہ، یہِ حظ ٲس حقیٖقت۔ اچھا، لولاب ڈوٗنۍ وارِ کَتہِ چھِ روزان سُہ زٔنۍ، کَتہِ ٲس سُہ ناو شاو چھا پَے تۄہہِ؟ اَہَن حظ، آ، تٔمِس حظ چھُ ناو گُلشَن، تٔمۍ حظ چھِ موسوٗم، اَکھ ؤری بَچہٕ حظ چھُن ترٛوومُت تٔمۍ دۄد چٮ۪ن، سُہ حظ چھُ موسوٗم بَچہٕ تٔمۍ تَتی ترٛوومُت، تٔمِس حظ چھِ بوٚڑ بَچہٕ۔ سُہ چھِ حظ آلریڈی شادی شُدہ؟ اَہَن حظ، آ، سۄ حظ چھِ آلریڈی شادی شُدہ، اَہَن حظ، آ۔ بَس، أمۍ حظ کوٚر مےٚ سۭتۍ یی حظ، ہر ہمیشہ حظ کوٚر أمۍ یی۔ یہِ حظ اوس شُرٮ۪ن رَچھان اَصٕل پٲٹھۍ حظ، مگر أمِس پٮ۪ٹھ حظ اوس مےٚ برٛونٛہہ پٮ۪ٹھَے شک، یہِ حظ اوس مار دِوان، کیٛاہ تام دِوان، مگر یِم فون پَنُن حظ اوس نہٕ مےٚ اَتھَس منٛز دِوان ٹوٹل کِہیٖنۍ۔ أمِس کیٛاہ چھُ ناو، تُہٕنٛدِس خانٛدارَس کیٛاہ چھُ ناو؟ یہِ کَتہِ چھُ روزان؟ یہِ حظ چھُ اللہ چہِ زبس روزان، أمِس حظ چھُ ناو آصف حسین بٹ۔ آصف حسین بٹ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ آپ کی کیا رائے ہوگی اس شخص کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلیے ناظرین، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔